السلام علیکم دوستو، امید چھِ سٲری دوست آسن ٹھیٖک۔ دوستو، اکھ بِہُر روٚٹُکھ، أمۍ کیٛاہ کوٚر یُتھ تہٕ یہِ روٚٹُکھ۔ دوستو، لوٗکن باسیٛا أمِس پٮ۪ٹھ شک، تۄہہِ ہاوو بہٕ یہِ ویٖڈیو کلپ تہِ۔ اَمہِ برونٛٹھ چھُو تۄہہِ یِہوٚے گُزٲرِش، یہِ چینل تھٲیزیو سبسکرایب کٔرِتھ، کیٛازِکہِ اَتھ پٮ۪ٹھ چھِ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویٖڈیو کلپ۔ نفر روٚٹ اَسہِ نیٚبرِم، سُہ اوس پیٹرول اَتھس کیٛاہ، بیٚیہِ اوسُس ماچِس۔ یہِ جِناب اوس سُہ خبر کَتھ اوس أمِس گانٛڈ دیُن۔ تورٕ تہِ حظ کوٚر أمۍ ژوٗر۔ بیٚیہِ ٲسۍ أمِس بیٚیہِ زٕ نفر سۭتۍ، تِم ژٔلۍ۔ تورٕ حظ روٚٹ اَسہِ زٕ ژٔلۍ۔ اَکھ روٚٹ اَمہِ برونٛٹھ، سُہ کوٚر تھانس حوالہٕ، یہِ چھُ دوٚیِم۔ یہِ چھُ دوٚیِم جِناب۔ نہ، اورٕ تہِ چھُ یِوان جِناب، ژوٗر تہِ چھُ کران۔ یہِ وَنان تھانہٕ پٮ۪ٹھ چھُنہٕ یِوان حظ۔ ؤنِو، یِہوٚے کَتھ چھِ وَنان، یِہوٚے کَتھ چھِ وَنان۔ رٲچھ۔ تھانہٕ منٛز تہِ چھُنہٕ یِوان اَسہِ کٕہٕنۍ۔ وۄنۍ جِناب وَنان، یہِ تۄہہِ أسۍ مجبوٗر، أسۍ دَپان، وۄنۍ نِمون یہِ پانَے تھانَس۔ اَسہِ کوٚر رٲتۍ اَکھ نفر یِمو کوٚر تھانَس والٮ۪ن حوالہٕ۔ یہِ چھُ دوٚیِم نفر۔ یہِ لوٚگ آب تہِ کیٛاہ مکان۔ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کلپ، یہِ بِہُر روٚٹُکھ لوٗکو، لوٗکن چھِ باسان أمِس پٮ۪ٹھ شک، یِم چھِ أمِس جلدی، کیٛازِکہِ اَتہِ چھِ ٲسۍمٕتۍ واریاہ اِنسِڈنٹ گٔمٕتۍ یِتھۍ، یعنی واریاہن جایَن اوس اَتی لوٚگمُت نار، تہٕ پَتہٕ چھُ لوٗکَن گوٚمُت یِمَن بِہارٮ۪ن پٮ۪ٹھ شک، اَکھ زٕ چھِ ژٔلۍمٕتۍ تہٕ یہِ چھُکھ روٚٹمُت، أمِس چھُ اوسمُت پیٹرول اَتھَس منٛز، یعنی یہِ چھُ اوسمُت کَتھ تام نار دِنہٕ وول۔ چوٗنٛکہِ دوستو، تۄہہِ آسیو پَتہ، آز چھِ واریاہ بِہٲرۍ آمٕتۍ یَتھ سٲنِس کشمیٖرَس منٛز ترٛٲومٕتۍ، یعنی اوترٕ پٮ۪ٹھ وٕچھ مےٚ واریاہ بِہٲرۍ واریاہَن جایَن۔ صُبحٲے گٔیَس بہٕ کۄپوور، اَتہِ وٕچھ مےٚ اَکھ بِہُر، لۄکُٹ شُرا، لۄکُٹ اوس واللہ معصوٗم شُر یار، تِمَن ہٮ۪تھ چھِ یِم بھیٖک منٛگناوان۔ سُہ آو مےٚ برٛونٛہہ کِنۍ، سُہ لوٚگ مےٚ یارٕ تھپھ شیٖرمٕتۍ، مےٚ کٔر ٹٕکھ یار، سُہ چھُٹے مےٚ پَتہ یار، وَنان مےٚ دِ پونٛسہٕ۔ ییٚلہِ مےٚ ٲسی نہٕ، مےٚ ووٚنمَس مےٚ چھِی نہٕ کِہیٖنۍ، تِم چھِنہٕ مانٲنی، یِم چھِ تھپھ شیران پٮ۪ٹھٕ یارٕ وۄٹھ تُلان۔ دوستو، تۄہہِ چھُو بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، ہٮ۪س ٲسۍزیو پنٛنِس پانَس تھاوان، کیٛازِکہِ آز چھِنہٕ سیف روٗزمُت یہِ کشمیٖر کینٛہہ، پرٛٮ۪تھ کُنہِ اَنٛدٕ چھِ یَتھ سیٚدیمٕتۍ نفر۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل تہِ سبسکرایب، وۄنۍ دِیِو بٲیِس اِجازت، اللہ حافظ۔